اسلام علیکم بچو، أسۍ پرو ژوٗرِ مٕژ أمٕژ ہُنٛد کٲشُر. سون موضوٗع چھُ وقتٕچ باگنے. گۄڈٕ پرو أسۍ اَمِکۍ لفظ. تُہۍ تھٲیِو کِتابہِ کُن نظر، پیج نمبر 33 کٔڑِو تُہۍ بچو. اَتھ چھِ پٮ۪ٹھ کَنہِ کیٛاہ لفظ دِتھ. گۄڈٕ پرو أسۍ یِمَے: ہِنسہٕ، شمسی، قمری، عیٖسوی، ہجری، مو. کیٛاہ چھِ یَتَتھ گٔر بَنٲیِتھ؟ اَتھ چھِ ییٚکیٛاہ ترٛےٚ مٔہۍ. یہِ اَکھ چھُ زٲوِل تہٕ زیوٗٹھ ییٚکیٛاہ یَتھ ہٲیِتھ. یہِ گوٚو سٮ۪کَنڈَن ہُنٛد مُہ. یُس یہِ زیوٗٹھ زٲوِل چھُ ہٲیِتھ، یہِ گوٚو سٮ۪کَنڈَن ہُنٛد مُہ. پَتہٕ چھِ بیٛاکھ اَتھ ہٲیِتھ بیٛاکھ مُہ. یہِ کیٛاہ یہِ تہِ چھُ زیوٗٹھٕے زیوٗٹھ زیوٗٹھ. ہُمہِ نِش چھُ رَژھِ ہنا ژھوٚٹُے پَہَن. یہِ گوٚو مِنٹَن ہُنٛد. یہِ گوٚو مِنٹَن ہُنٛد مُہ. پَتہٕ چھُ بیٛاکھ ییٚکیٛاہ یہِ ژھوٚٹ ژھوٚٹ بیٛاکھ مُہ. یہِ گوٚو گَنٹَن ہُنٛد مُہ. بَچو، یَتھ گَرِ منٛز چھِ ترٛےٚ مٔہۍ. یَتھ گَرِ منٛز چھِ ترٛےٚ مٔہۍ. اَکھ چھِ سٮ۪کَنٛڈ ہاوُن وول. یہِ مےٚ تۄہہِ ووٚن، اَکھ چھُ سٮ۪کَنٛڈ ہاوُن وول. سُہ گوٚو ییٚکیٛاہ یِہوٚے زٲوِل. یہِ چھُ باقٕے دۄن ہٕنٛدِ کھۄتہٕ زیوٗٹھ تہٕ زٲوِل. یہِ چھُ سٮ۪ٹھاہ تیز پَکان. اَکہِ ہِنسہٕ پٮ۪ٹھٕ بیٚیہِ تٔتھۍ ہِنسَس تام واتنَس چھِ اَتھ 60 سٮ۪کَنٛڈ لَگان. ییٚلہِ یہِ 60 سٮ۪کَنٛڈ پوٗرٕ کَران چھُ، مِنٹَن ہُنٛد مُہ چھُ اَکہِ ساتہٕ اَکہِ لۄکٹہِ نِشانہٕ پٮ۪ٹھٕ بیٚیِس لۄکٹِس نِشانَس تام پَکان. بَچو، اَمیُک مطلب گوٚو 60 سٮ۪کَنٛڈَن ہُنٛد چھُ اَکھ مِنَٹ. بیٚیِس مٔہِس چھِ مِنٹَن ہُنٛد مُہ وَنان. بیٚیِس مٔہِس چھِ مِنٹَن ہُنٛد مُہ وَنان. یہِ چھُ سٮ۪کَنٛڈ مٔہِس یوٗتاہ زیوٗٹھ، مگر تَمہِ کھۄتہٕ موٚٹ پَہَن آسان. مگر تَمہِ کھۄتہٕ موٚٹ پَہَن آسان. اَکہِ ہِنسہٕ پٮ۪ٹھٕ بیٚیِس تٔتھۍ ہِنسَس تام واتنَس چھِ مِنٹَن ہٕنٛدِس مٔہِس 60 مِنَٹ لَگان. ییٚلہِ یہِ 60 مِنَٹ پوٗرٕ کَران چھُ، گَنٹَن ہُنٛد مُہ چھُ تیٖتِس کالَس اَکہِ ہِنسہٕ پٮ۪ٹھ بیٚیِس ہِنسَس تام پَکان. اَمیُک مطلب گوٚو 60 مِنٹَن ہُنٛد چھُ اَکھ گَنٹہٕ. اَمیُک مطلب گوٚو 60 مِنٹَن ہُنٛد چھُ اَکھ گَنٹہٕ. گَنٹَن ہُنٛد مُہ چھُ ساروِیو کھۄتہٕ زیوٗٹھ تہٕ موٚٹ آسان. گَنٹَن ہُنٛد مُہ چھُ ساروِیو کھۄتہٕ زیوٗٹھ تہٕ موٚٹ آسان. بَچو، آز چھِ ییٖژاہ ہن سٮ۪ٹھاہ. صُبحس پَرو أسۍ اَمِچ بیٚیہِ أڑ ہن.